رٔچھِ رٔچھِ تھاوُن دِلنٕے منٛز رژھراو اما۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو اما۔ چانہِ امارے میٲنِس بدنس پھٔلۍ گُلزار۔ میانہِ امارٕچ کتھ کتھ دِلسٕے کرٛاو اما۔ لولٕچ دگ ہمراوٕنۍ چھنہٕ کینٛہہ لوٗچ کتھا۔ لولس ہر وِزِ لول چھُ آیُت پرٛاو اما۔ میانٮ۪ن ارمانن ہٕنٛز باوتھ میون امار۔ چانٮ۪ن قدمن آیُت میونُے ناو اما۔ رٔچھِ رٔچھِ تھاوُن دِلنٕے منٛز رژھراو امار۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو امار۔ کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ کِہیٖنۍ نا۔ أمِس MLA ہسا چھِکھ اَسہِ خلاف کَن بٔرۍمٕتۍ۔ مےٚ کیٛاہ سا باسان، یہِ دِیہِ نہٕ اَتھ پروجیکٹس اَتھٕ وَتھ۔ اَہنُو، تٔمِس کیٛاہ تکلیٖف چھُ اَمہِ سۭتۍ؟ ہے، ستاوان ہنٛگہٕ منٛگہٕ بیٚیہِ نہٕ کینٛہہ۔ مےٚ ہا باسان، تَس چھُکھ ووٚنمُت زِ یِم چھِ تَتہِ ژےٚ خلاف کُس تام فرنٹ کھولان۔ ژےٚ ووٚن نہٕ کینٛہہ؟ ہتا گۄڈٕنیتھٕے ہا ووٚننم۔ کیٛاہ سا ہے، بوٗزُم تُہۍ چھِو وۄنۍ تَتہِ لیٖڈری کران، الیکشن تہِ آسیو لڑُن۔ ژےٚ کیٛاہ ووٚنتھس؟ ہتا بہٕ کیٛاہ وَنس؟ مےٚ ترٛوومَس اَسنا۔ دوٚپمَس، جناب، أسۍ چھِ گامچہِ بجٲیی خٲطرٕ درٛامٕتۍ۔ اگرے اَندِ کینٛہہ، تۄہہِ تہِ روزیو یزتھ۔ مگر مےٚ کیٛاہ سا باسان، تَس ہا ووٚتھ نہٕ ہٹہِ۔ ہے، یِمن حظ گژھِ رَژھ کھنٛڈ بُتھ تہِ ہاوُن۔ کِہیٖنۍ چھُنہٕ پرواے۔ بہٕ سَمکھٕ أمِس MLA صٲبَس۔ بہٕ وٕچھِ سُہ کیٛاہ وَنہِ۔ کُس کم خبرٕ چھِ آسان؟ ہے، خبرے خبرے چھِ۔ یہِ کیٛاہ یِن یِم؟ وٕنۍ بوزناوَتھ خبر۔ یِمو؟ تَل سا یور یہِ، تَل سا یور یہِ۔ تَل سا یَتھ اخبارَس دِ نظر۔ دَپان ہسا یِم مُلٲزِم بیکوٲرڈ سرٹیفکیٹ پٮ۪ٹھ ڈاکٹر یا بدل کینٛہہ مُلٲزِم تہِ چھِ لٔگۍمٕتۍ۔ تِمن چھُ وننہٕ آمُت، تِم گژھن تِمنٕے گامن منٛز بسان آسٕنۍ، ییٚتہِ چھِ سرٹیفکیٹ پٮ۪ٹھ تِم مُلٲزِم چھِ لٔگۍمٕتۍ۔ نتہٕ ژھٕنکھ نوکری منٛز کٔڑِتھ۔ لالا، مےٚ کیٛاہ سا باسان، یہِ چھِ چٲنی چال۔ ژٕ چھُکھ یژھان چون نیٚچوٗ گژھِ یوٗرۍ یُن بسنہِ۔ نہ سا نہ، چون مول ہیٚکہِ نہٕ وۄنۍ یَتھ گامَس منٛز بِہِتھ۔ وۄنۍ گوٚو سُہ ما کَرٮ۪س کینٛہہ، پننہِ ماجہِ ہٕنٛز چھے خبرٕے۔ تَس چھُنہٕ ییٚتہِ اَکھ دۄہ تہِ نیران۔ اچھا لالا، تُہۍ کٔرِو کَتھ، اَسہِ چھِ کامہِ رَژھِ ہنا۔ ٹھیٖک چھُ۔ اچھا غفور کاکا، بہٕ نیرٕ۔ ؤلِو۔ مُختار، مُختار، پریشان گژھنٕچ چھَنہٕ کٕہٕنۍ تہِ ضروٗرت۔ مےٚ سوٗنٛچ وۄنۍ اَسہِ کیٛاہ چھُ کَرُن۔ کیٛاہ سوٗنٛچُتھ؟ أسۍ کَرو بِزنِس۔ بِزنِس کَرَن والیو لوٗکو کَمووُکھ کَرورٕ بوٚد رۄپیہِ وٕچھان وٕچھان۔ ژےٚ تَگی نا وۄنۍ یہِ تہِ کَرُن؟ بیٚیہِ ما چھُ کینٛہہ وَنُن؟ تھاو چاے پتھر، بہٕ چَمہٕ پانے۔ زَن چھَس بہٕ چیٖف مِنِسٹر۔ گورمنٹن کوٚر آرڈر، یہِ تہِ کوٚتام وۄنۍ مے؟ چھُکھ یِہوٚے عجیٖب اِنسان۔ ہیلو۔ ہیلو، غلام حسن چھُو حظ؟ کٕم حظ چھِو؟ بہٕ چھُس مُختار، ڈاکٹر مُختار۔ اہن حظ، دَپ حظ لالُن بٲے لال۔ ہے بٲے لالا، ژٕ یِکھ نہٕ حظ پَنُن گام۔ چون حظ چھُ ییٚتہِ سارنٕے پھیران۔ تَلہٕ حظ بوز تہٕ میون، یہِ تہٕ پَنُن گام واپس۔ ییٚتہِ حظ یی ہے چانہِ سۭتۍ رونق۔ وٕچھ حظ، وۄنۍ حظ لوٚگ یِموٕنہِ برکت ییٚتہِ فون تہِ۔ وۄنۍ حظ ہٮ۪کو أسۍ لندن پٮ۪ٹھ کتھ کٔرِتھ۔ اہن حظ، بوزکھ میون، یہِ واپس۔ غلام حسن، سونٛچان ہسا چھُس، شاید ما کرن مےٚ اپٲری پوسٹنگ۔ مےٚ وَن تہٕ، اپٲرۍ چھا یِم لۄکچہِ گاڑِ پکان؟ گۄڈٕ نہ حظ چھُنہٕ مےٚ بیہٲنی، ژٕ یِکھا پزے پننِس گامس منٛز واپس ڈیوٹی۔ اہن حظ، لۄکچہِ گاڑِ، ژےٚ کیٛاہ حظ چھُے تِمن کرُن؟ وٕچھ حظ، ژٕے پننہِ گامُک چھُکھ، اَدٕ حظ ژےٚ کُس فرق پیٚیی یور یِنہٕ سۭتۍ؟ ہتہٕ خۄداے سُنٛد دیُت ہے تۄہہِ پنُن شیر گٔڑۍ ہیوٗ مکانہٕ چھُو ییٚتہِ موجوٗد۔ ژےٚ کٕم پریشٲنی چھے؟ غلام حسن، زیٖٹھ تقریٖر کرنُک اوسُے عمرِ ہُنٛد عادت۔ ہتہٕ مےٚ پرٛژھ مےٚ یورٕ اکھ کتھ، اورٕ ؤنۍتھم ہتھ کتھ واپس، مگر اصل کتھ یۄس پرٛژھ مےٚ، تتھ ووٚنتھم نہٕ جوابٕے۔ آبٕکۍ پٲٹھۍ حظ چھِ تِم گاڑِ تہِ پکان۔ اہن حظ، بوز تہٕ وۄنۍ کٕمو کٕمو چھِ سٲنِس گامس منٛز گٲڑۍ أنۍمٕژ۔ مُقدم نیو اَنہِ زٕ گاڑِ۔ اہن حظ، یِموٕے مُقدم نیو۔ تہٕ مےٚ حظ چھےٚ خبر، مگر بہٕ چھُسے یُتُے پرٛژھان، مےٚ وَن تہٕ اَپٲرۍ چھا یِم لۄکچہِ پرٛایویٹ گاڑِ پَکان کِنہٕ نہ؟ آ، محمد میٖر نیو تہِ اَنہِ گاڑِ زٕ۔ اَدٕ حظ، سُلہٕ شیخ نیو تہِ، جبار کاک نیو تہِ، محمد شیخ نیو تہِ۔ اہن حظ۔ بوزناو تہٕ وۄنۍ ژٕ خبرٕ تفصیٖل سان، فون ژوٚٹُے مےٚ۔ ہیلو، ہیلو۔ آز چھِ اسمبلی منٛز تہِ أتھۍ کتھِ پٮ۪ٹھ بحث ٲسمٕژ۔ کتھ پٮ۪ٹھ اوسمُت چھُ بحث؟ یی، یِم لوٗکھ بیکوٲرڈ سرٹیفکیٹن پٮ۪ٹھ ییٚتہِ نوکری ٲسۍ کران، تِم گژھن گام واپس۔ تاکہِ تِم کرن تِمن لوٗکن ہٕنٛز خدمت، یِمو منٛز تِم چھِ۔ ویسے اگر اکہِ حساب وٕچھو، یہِ چھِ صحیح کتھ تہِ۔ ژےٚ کتھ پٮ۪ٹھ کھٲجِتھ نس؟ تالہِ پٮ۪ٹھ؟ ژےٚ کہِ درٛایَس بٕے بیوقوٗف۔ مےٚ وَنیو تَمہِ ساتہٕ مٲلۍ، ژٕ چھَکھ نارَس وۄٹھ ژھٕنان۔ مےٚ کٔرٕکھ نہٕ مجبوٗر کینٛہہ۔ مےٚ ٲسۍ تَمہِ وقتہٕ تہِ ییٚمہِ شہرٕکۍ خبر کۭتیٛاہ گرٕ رِشتہٕ ہٮ۪تھ یِوان، شہرٕکۍ خۄجہِ گرٕ۔ اَدٕ وُنہِ تہِ کُس ژیر گوٚوُے؟ ژےٚ اگرے گام کھسُن چھُے، سڑک چھے 12 فُٹہٕ یَلہٕ۔ مگر بہٕ روزٕ ییٚتی پننِس مٲلۍ سٕنٛدِ پُرنہِ پٮ۪ٹھ۔ چانہِ گامُک ناو ہٮ۪مہٕ نہٕ زانٛہہ۔ اِمو گوٚبرا، ژٕ کیٛازِ بٔخیلن پریشان ہیوٗ؟ خٲرٕے چھا؟ چاچا، چاچا، بہٕ اوسُس سونٛچان، یہِ پوٚت کھوٚر گام بناونہٕ مےٚ بِلکُل تیُتھُے، یوٗتاہ شہر چھُ آسان۔ ییٚتہِ گژھِ پرٛٮ۪تھ کانٛہہ فیسلٹی آسٕنۍ۔ ییٚتِکۍ اصوٗل، ییٚتِچہِ قدرٕ تہٕ ییٚتِچہِ رٮ۪وایژٕ، یِمن رژھراوکھ بہٕ ہمیشہٕ۔ مگر مگر کیٛاہ؟ وٕچھِ گوٚبرا، ژٕ چھُکھ مےٚ تیُتھُے گوٚبُر یُتھ بِلال صٲب چھُ۔ چانہِ سۭتۍ آو ؤری شوٗب یَتھ گامَس۔ وٕچھ سا، راتھٕے لاگنووُتھ یہِ فون ہُنٛد ہسا ٹیلی فون ٹاور تہِ۔ وٕچھ، راتھ کٔرٕم بٲے لالَس سۭتۍ شہرٕ پٮ۪ٹھ کَتھ۔ دوٚپمَس فخرٕ سان، یِم سٲرٕے ہسا سَپدیٛاکھ تیٚلہِ، ییٚلہِ عمران صٲب اَسہِ سۭتۍ اوس۔ تِکیٛازِ ژٕ گژھکھ خۄش آسُن۔ ژٕ چھُکھ تَتھ فضوٗلَس منٛز پریشان۔ حظہٕ کاک گوٚو چانہِ خٲطرٕ جان دِنہٕ وول۔ اگر کانٛہہ ژےٚ کُن أچھ زٕ تُلہِ، بہٕ اَنَس أچھ زٕ کٔڑِتھ۔ حظہٕ کاک چھا کٲنٛسہِ کھوژَن وول؟ چاچا، تَلہ لۄتہِ پَہَم کر کَتھ۔ أسۍ ہا چھِنہٕ کٲنٛسہِ ژوٗنہِ درٛامٕتۍ۔ ہتا مےٚ کٔمِس سۭتۍ ژوٗر؟ ژٕ کُن مےٚ اصلیت وَنان، دٔلیٖل کیٛاہ چھِ؟ وٕچھِو چاچا، مےٚ اوس تمنا، یَتھ گامَس منٛز لاگہٕ بہٕ اکھ بٔڑ بار فیکٹری، یَتھ منٛز زَن ییٚمہِ گامٕکۍ تمام بے روزگار نوجوان مُلازمت کرن۔ یَتھ گامَس لگہِ یُن گژھُن تہٕ ییٚمہِ گامٕچ اہمیت بڑِ۔ سٮ۪ٹھاہ رُت، رَٹھ تہٕ ژٕ تَمیُک نقشہٕ، نِشانَس ہے نِشان۔ پتہٕ وٕچھ تہٕ ژٕ اَنتکھ یور کُس چھُے اَنُن۔ بہٕ روزکھ سۭتۍ، دۄہن منٛز نِمو کارخانہٕ کھڑا کٔرِتھ۔ ژٕ ما چھُکھ حسہٕ کاکَس سۭتۍ کَتھ کران؟ ژٕ نہِ تہٕ ژٕ کر گۄڈٕ مےٚ سۭتۍ مشورٕ۔ چاچا دَپان ہا أمِس MLA صٲبَس چھِ کٔمۍ تام شِکایت کٔرمٕژ۔ تَس چھُ آمُت وَننہٕ زِ ییٚمہِ گامٕکۍ تمام نوجوان چھِ تٔمِس خلاف اکھ مُہِم شروٗع کران۔ اکھ تہِ چھُس آمُت وَننہٕ ڈاکٹر عمران لڑِ تَس خلاف الیکشن۔ اَدٕ اَصٕل ہے چھُنَس ووٚنمُت، کر تہٕ ژٕ تیٲری، أسۍ لڑو الیکشن۔ پتہٕ لگی ژےٚ پتہ حسہٕ کاکٕنۍ زور کۭتیاہ چھِ۔ ییٚلہِ ژٕ الیکشن لڑکھ، سٲلِم لوٗکھ ترٛاونَے ژےٚ ووٹ۔ چاچا، چاچا، مےٚ نہ چھُنہٕ الیکشنس مُتعلق سوٗنٛچمُتُے زانٛہہ۔ بہٕ اوسُس یژھان ییٚمہِ گامہٕ کٮ۪ن لُکن کرٕ بہٕ خدمت، ییٚمہِ گامُک نقشہٕ بدلاوٕ بہٕ۔ مگر چاچا، ژٕ چھُکھ نہٕ مےٚ سمجھنٕچ کوٗشِش کران۔ ہتا گوٚبرٕ، بہٕ چھُس ژٕ سمجھان ٹھیٖک پٲٹھۍ۔ بہٕ چھُسا لۄکُٹ؟ ژےٚ کیٛاہ باسان، حسہٕ چاچہٕ چھا لۄکُٹ؟ چٲنِس مٲلِس چھُس ؤری زٕ ؤری کونٛس۔ وٕچھ گوٚبرٕ، ژےٚ چھے تھٔز تعلیٖم پٔرمٕژ۔ بہٕ گوس نہٕ اَتہِ مُجرٲے۔ یپٲرۍ بوز گوٚبرا، ژےٚ چھی تجرُبہٕ میٛانہِ کھۄتہٕ کم۔ مگر چاچا۔ ہتا ژھۄپہٕ کر، کتھِ آس واش دِوان کرنہٕ، مزے چھُ کتھِ لوٗٹھ کران۔ رۄپیو سۭتی چھنہٕ یِوان لوٗکن ہٕنٛز خدمت کرنہٕ کینٛہہ۔ ژٕ بن تہٕ منسٹر، ژٕ وٕچھ تہٕ خدمت گٔیکھ پانے۔ یپٲرۍ ہا گوٚبرا، ژٕ کتھ پٮ۪ٹھ چھُکھ اسان؟ اسُن چھُم چانٮ۪ن کتھن پٮ۪ٹھ یِوان۔ أتی چھِ یِم MLA بناوان تہٕ أتی چھِ یِم یِتھ کٔنۍ منسٹر نِوان بنٲوِتھ۔ ہتا گوٚبرٕ، اتھ چھِ ونان ہمتِ مردا، مددِ خۄدا۔ وٕچھ، آز چھِنہٕ لوٗکن عقل آمٕژ۔ تِم چھِنہٕ ہُش مُشے لوٗکن برونٛہہ کُن پکناوان کینٛہہ۔ تٔمۍ سٕے پکناوان چھِ برونٛہہ کُن، یُس لوٗکن منٛز روٗزِتھ تِمن ہٕنٛز خدمت کرِ۔ وٕچھ، یہِ نہِ تہٕ میانہِ ہٹکہِ رتہٕ لیکھِتھ۔ یُس بہٕ یہِ کتھ چھُسے ونان، ژےٚ بیہنے یا نہٕ بیہنے، ژٕ زینکھ الیکشن۔ چاچا، چاچا، ژٕ چھُکھ بدلہٕ خبر کیٛاہ سونٛچان۔ مےٚ چھِ بدلہٕ پریشٲنی۔ چاچا، میانٮ۪ن رٕژن کامٮ۪ن آو نہٕ کھُر۔ گوٚبرٕ میانہِ، ژٕ تھاو ہمت، پکھ مےٚ سۭتۍ۔ اتھے کَرِ کھُر لالہٕ پانے۔ تٔمۍ ووٚن مےٚ راتھ۔ کیٛاہ ووٚنُے؟ دوٚپنم، کٔتجی، سارنۍ کتھے کرو عمرانس سۭتۍ، چھُنا جان؟ نہ، پوٚز چھکھے ونان؟ اہنہِ، بہٕ کیٛازِ ونے اپُز؟ مےٚ کُس لاس چھُم لبُن؟ ژےٚ کیٛاہ ووٚنتس پتہٕ؟ گۄڈٕ آسہِ ہے سُہ بٔلۍ مذاق کران۔ سُہ نے زانہِ نہٕ مےٚ سۭتۍ مذاق کرُن۔ اکھتُے کٔر مےٚ ہٮ۪متھٕے تہٕ پرٛژھمَس۔ دوٚپمَس، تِمو چھُ أمیٖر مقدمنٮ۪ن آنکار دیُتمُت۔ پتہٕ؟ اکھتُے کھوٚت تٔمِس سخ شرارت۔ دوٚپُن، یہِ میٖر چھُ ڈوٚلمُت۔ أمِس آسی أمی أمیٖر مقدمن پٔٹ پٔرمٕژ۔ یہِ زٲنِتھ تہِ زٲنِتھٕے اوٚنُم کاک آنٹہِ وانٹہِ۔ کٔتجی، یہِ چھکھے مےٚ تسلا دِنہٕ خٲطرٕ کہانی بناوان؟ مےٚ ترِ ہے نہٕ تیٚلہِ فِکرِ۔ میون مول ہے چھُ وُنہِ تہِ پننی بٔہی ونان۔ ناے، بہٕ ما چھسے اپُز ونان، مگر أنٛدرِمن حالن ہٕنٛز کس چھِ خبر؟ کیٛاہ پتہ چون مول ما آسہِ کاکس برٛم دِوان؟ اہنی، أمِس ہے آسہِ شوق بہٕ پننیو اتھو دفن کرنس۔ کٔرتن پنُن یہِ شوق پوٗرٕ۔ کیٛاہ گوٚے پاگلہِ، مے آس یِم فیشل کتھٕ کران۔ ہٮ۪متھ تھاے ہٮ۪متھ۔ کیٛاہ ہٮ۪متھ تھاوٕ؟ مےٚ چھُ کٔتجی دم گوٚمُت أنٛدرٕے۔ کیٛاہ گوٚے پاگل؟ عادل، ژٕ کیٛاہ کران اَتہِ؟ کیٛازِ؟ کیٛاہ کیٛازِ؟ یہ میرا کمرہ ہے۔ بھائی جان، بہٕ ہٮ۪کا چٲنِس کمرس منٛز أژِتھٕے؟ کِتھ پٲٹھۍ ہٮ۪ککھ أژِتھ؟ کیٛازِ؟ میں تمہارا بڑا بھائی ہوں اور تم میرے چھوٹے بھائی ہو۔ تَمیُک مطلب ما گوٚو تُہۍ کٔرِو مےٚ پٮ۪ٹھ دۄہَے دۄہَے حُکُم؟ تیٚلہِ کَرکھ ژٕ میٲنِس مٲلۍ سُنٛد ناو میٚژِ ہُنٛد نِلاکہٕ۔ بھائی جان، یُتھ کیٛاہ غلطی کٔر مےٚ، تُہۍ چھِو مےٚ پٮ۪ٹھ کرٛٮ۪کہٕ دِوان؟ What do you mean? مےٚ چھُنہٕ فِکرے تران، تُہۍ چھِو مےٚ آسان دۄہَے یِتھَے کٔنۍ وٕچھان۔ مےٚ چھُنہٕ فِکرے تران، تُہۍ کیٛاہ چھِو یَژھان ٲخٕر کار۔ او، گوٚو۔ گوٚو ژٕ کَرَکھ عمرانَس تہٕ قٲدسی تہٕ أمِس سہرَس سۭتۍ مےٚ خلاف ژۄیہِ۔ اور بہٕ وٕچھِ تماشہٕ۔ شہباز خان وٕچھِ تماشہٕ، مگر اَکھ کَتھ تھٲیزِ یاد، اَمہِ برٛونٛہہ بہٕ لگاوَے ژےٚ سیوٚد پانہٕ گوٗلۍ۔ بوٗزتھا؟ بھائی جان، بہٕ چھُس نہٕ کانٛہہ۔ Shut up! بھائی جان، عمران چھُنہٕ غلط۔ وٕچھ حظ بٲے لالا، پنُن گام گوٚو پننُے گام۔ خبر یاد ٲسہِ، کٲشِر پٲٹھۍ اوس اکھ سبق اکھ آسان، پنُن گام کتہِ بنہِ، یہِ کوٗتاہ چھُم ٹوٹھ۔ یاد ہا چھُم، سورُے چھُم یاد۔ وۄنۍ وَن ژٕ مےٚ اکھ کتھ، از کیٛاہ خاص کٲم ہٮ۪کو أسۍ ییٚمہِ گامچہِ پاپرجٲیی خٲطرٕ کٔرِتھ؟ گامس منٛز گوٚو ساروٕے گۄڈٕ آرام، سُہ کرو یڈٕ بٔرِتھ۔ ہتہٕ حظ پتہٕ گوٚو دربار، سُہ آسو انشاءاللہ رحمان دۄہے دۄہے کرٲنی۔ پتہٕ گٔے کٲم، ساروٕے گۄڈٕ گٔے لوٗکن ہٕنٛز خدمت، غریٖب غُرباتن ہُنٛد علاج۔ ہتہٕ حظ کامہِ چھِ حظ کم گامس منٛز۔ ہے، لیڈری چھُکھا از تہِ کران؟ لیڈری نہ حظ، لوٗکن ہٕنٛز خدمت، سُہ چھُ اَسہِ رٔلِتھ میٖلِتھ کرٕنۍ۔ گامُک نقشہٕ حظ چھُ بدلاوُن، لوٗکن ہٕنٛزٕ کامہِ چھِ کرنہِ۔ فون آو، وُنہِ چھُ اَسہِ ییٚتہِ کارخانہٕ لاگناوُن، بے روزگٲری چھِ دوٗر کرٕنۍ، سڑکہٕ چھِ ٹھیٖک کرناونہِ۔ مےٚ چھُ باسان، یہِ چھُ سورُے پروردگارس تام۔ یہِ تس تگہِ، تہِ کس تگہِ۔ سارس وَن ژٕ کر ہٮ۪متھ۔ زندگی منٛز چھِ یِتھۍ سٲنۍ وَگٕنۍ یِوان تہٕ تِہُنٛد چھُ پٮ۪وان مُقابلہٕ کرُن۔ تگی وَنو کِنہٕ بہٕ سمکھس پانے؟ اگر ژٕ پانہٕ ونہس، مےٚ چھُ باسان تہِ گژھِ ہے جان۔ سارا ٲس اناردانٕکۍ پٲٹھۍ آسان وۄزٕج۔ آز چھِ سۄ بِچٲر ژۄمیمٕژ۔ مےٚ چھُ باسان اگر نہٕ ژٕ تٔمِس سمکھکھ، سۄ مرِ بِچٲر۔ بہٕ نے کرہن یوٗت تاب، مگر ژےٚ چھے پَے، گامس چھِ وٕنکٮ۪ن ہٕر دَزان۔ دُشمن چھِ نٔے نٔے حربہٕ کران۔ ہرگاہ بہٕ وٕنکٮ۪ن أمِس سارس سمکھیوس، نوٚو فتنہٕ گژھِ کھڑا، تہٕ سُہ چھُنہٕ سارس خٲطرٕ جان کینٛہہ۔ اس لیے ژٕ سمجھاوُن پانے سارٕ۔ ادٕ تٔمِس کیٛاہ بنہِ تیٚلہِ؟ مےٚ ووٚنمَے نا گۄڈے ژےٚ، ژٕ سمجھاوُن سارٕ۔ دَپُس سون لول چھُ پوٚز لول، اور انشاءاللہ اللہ تعالیٰ کرِ سون محبت کامیاب۔ تٔمِس دِ ژٕ ہٮ۪مت۔ دوٚپُس، یِژھ پریشٲنی چھِ زندگی منٛز گژھان، یِمن چھُ مُقابلہٕ کرُن۔ اگر ژٕ وٕنکٮ۪ن ہٮ۪مت ہارِ، تیٚلہِ کِتھ پٲٹھۍ پکہِ سٲنۍ زندگی؟ چھا ٹھیٖک؟ ٹھیٖک چھُ۔ نیر ژٕ۔ اچھا، بِہِو۔ بیٹا، ژےٚ ہسا چھِ کینٛہہ أنٛدری وہم پہم ہیوٚتمُت؟ اَوٕ پرٛاہ چھُس، آسن کھیوٚمُت کینٛہہ۔ غلام حسنا، زانٛہہ دِہاکھ کتھِ واش کڑنہٕ۔ بہٕ ہا چھُس وٕنکٮ۪س ییٚمِس علاج کران، بحیثیت ڈاکٹر۔ پرواے نہ چھُ، کٔرِو حظ تُہۍ علاج، ٹھیٖک پٲٹھۍ وٕچھزیوس نبض۔ کوریا، مول کتہِ سا چھُے؟ سُہ حظ چھُ کھہَس پٮ۪ٹھ گوٚمُت۔ تٔمۍ سٕنٛز چھا زیادٕ پہنتھ تہٕ میٛٲنۍ چھِ کم پہن۔ یِژھ کوٗر میٛٲنۍ چھِ، تِژھ چھِ چٲنۍ تہِ۔ کِنہٕ غلط ووٚنُم کینٛہہ؟ نہ سا، تَس منٛز کیٛاہ شک چھُ؟ کٔجی، تَلے اَپارِ تار تہٕ ژٕ چایہِ کپا بنٲوِتھ۔ آز ہے چمو أسۍ واریاہ کٲلۍ اِکہٕ وٹہٕ چاے۔ نہ سا، چاے چمو أسۍ گرِ۔ تَتہِ تہِ چھِ کٔجے بناوٕنۍ۔ میون ہرگاہ مانہکھ، ژٕ انہٕ نۄش۔ أتی آسہِ ہے اِنسان شوقہٕ تہٕ ذوقہٕ سان چایہِ کپ چٮ۪وان۔ اہن سا غلام حسن، ژٕ ہے چھُکھ صحیح ونان۔ وۄنۍ ٲسۍ وارٕ کارٕ خۄدایَس حوالہٕ، اِموٗ جان تہِ بالغ گوٚمُت چھُ۔ کوریا، بہٕ سوزَے کٔتجہِ اَتھِ دوا۔ اِنشاءاللہ ژٕ کھٮ۪کھ دوا، أکِس دۄن دۄہَن منٛز گژھکھ ژٕ نوٚو نوٚو ہِش۔ بوٗزتھٕ ڈاکٹر صٲبَن کیٛاہ ووٚنُے؟ أکِس دۄن دۄہَن منٛز گژھکھ ژٕ نوٚو نوٚو ہِش۔ وۄنۍ چھُ بٲے لال آمُت یور، وۄنۍ چھُنہٕ اَسہِ کانٛہہ پرواے۔ تمامن بٮ۪مارٮ۪ن بنہِ علاج، تمام مرض مۄکلن، کانٛہہ پریشٲنی روزِ۔ روٚستا ہو جان، سٮ۪ٹھاہ جان۔ اَتھ کیٛاہ وَنان؟ گوٚو ژٕ درٛاکھ گھر کا بھیدی۔ اَتھ کیٛاہ وَنان؟ ژےٚ چھے خبر زِ ژٕ زالَکھ میٲنۍ لنکا، میانہِ غروٗرٕچ لنکا، میانہِ تکبرٕچ لنکا۔ اَتھ کیٛاہ وَنان؟ مگر اکھ کتھ تھٲیزِ یاد، مےٚ چھُ وَنان شہباز مقدم، بوے ٲستی کرتھ کھۄتہٕ زیادٕ۔ اَتھ کیٛاہ وَنان؟ بھائی جان، بھائی جان، تُہۍ بوٗزِو گۄڈٕ میون۔ دم کر! مےٚ مہٕ وَن بھائی جان۔ اَتھ کیٛاہ وَنان؟ مےٚ روزی نہٕ پانَس تہِ۔ اے، شہباز صٲب۔ ہے! ژھۄپ! دم! دم کر! ژٕ کر دم! اَتھ کیٛاہ وَنان؟ ژےٚ دِمَے بہٕ سُہ سبق، ستن پیٖرن تام گژھِ یاد روزُن۔ اَتھ کیٛاہ وَنان؟ ہتا او شہباز خانہ، کر ژھۄپہٕ۔ ژےٚ لوگُتھ زیادَے۔ بہٕ نہ آسَے نہٕ عمران، بہٕ نہ کھوژَے نہٕ کینٛہہ۔ سلام صٲب، پلیز، تُہۍ مہ کٔرِو انٹرفیئر۔ بہٕ سمجھاوٕ بھائی جان پانے۔ ژٕ کیٛاہ سمجھاوکھ مےٚ؟ عادل خان، ژٕ کیٛاہ سمجھاوکھ مےٚ؟ مےٚ ہا چھُکھ ژٕ خوٗنہٕ سۭتۍ رچھمُت۔ اَتھ کیٛاہ وَنان؟ ژٕ ہا اوسُکھ مےٚ کرٛٮ۪ن ماز۔ ژےٚ دیُتتھا مےٚ دھوکہٕ؟ اَتھ کیٛاہ وَنان؟ ژےٚ لاجتھا مےٚ سۭتۍ ژورِ کرنہِ؟ دھوکہٕ، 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 دھوکہٕ۔ ژےٚ کٔرتھا مےٚ سۭتۍ دغا بٲزی؟ مگر عادل خان، اَتھ کیٛاہ وَنان؟ اَکھ کَتھ تھٲیزِ یاد، سۄ ٹوٚپ دِمَے، یُتھ نہٕ زانٛہہ انٛگ لگی، بوٗزتھٕ؟